آمیٖن، دستگیٖری۔ آمیٖن۔ از نیرٕ پننہِ حُجرٕ عصمت منٛز نٮ۪بر۔ از کر سانٮ۪ن عرضین دستخط۔ از بے روزگار روزگار۔ آمیٖن، مولا۔ مالِک سورُے سامان۔ تنگ دستن وُسعت دِس۔ آمیٖن۔ اے بادشاہ، کیٛاہ کم گژھِ؟ واریاہ چھِ آیہِ سٲری کم تُہۍ دربارس منٛز۔ از کر بے اولادن اولاد۔ آمیٖن۔ اے بادشاہ، کیٛاہ کم گژھِ؟ ژےٚ چھُے نا اُمتی۔ دستگیٖرس وَنان نا مری۔ آمیٖن۔ رۄبس وَنان نا بنٛدٕ۔ اے آسن والہِ بادشاہ، از آو تِہُنٛد بار۔ آمیٖن۔ اے آسن والہِ بادشاہ، یِم گۄڈٕ مجھے کرو دان چھِ وات چھِ، از کرُکھ نظرِ کرم۔ آمیٖن۔ یتھ جماعتس حفاظت۔ آمیٖن۔ أمۍ سٕنٛدٮ۪ن بچن حفاظت۔ آمیٖن۔ أمۍ سٕنٛدٮ۪ن بچن کر پنٕنۍ حفاظت۔ آمیٖن۔ یتھ جماعت کٮ۪ن بچن حفاظت۔ آمیٖن۔ منصوٗر صٲبس حفاظت۔ آمیٖن۔ أمۍ سُنٛد بار آو۔ آمیٖن۔ أمۍ سٕنٛدِ گرِکٮ۪ن ہُنٛد بار آو۔ آمیٖن۔ أمۍ سٕنٛدِ بچن ہُنٛد بار آو۔ آمیٖن۔ ییٚمہِ جماعتُک بار آو۔ آمیٖن۔ اے آس مۄختیار صٲبس اولادِ صالحہ۔ آمیٖن۔ آس مۄختیار صٲبس اولاد۔ آمیٖن، یوٗتاہ آمیٖن، کال ووتُم آمیٖن۔ منٛگان بادشاہ۔ نتہٕ بادشاہ تِم۔ آمیٖن۔ از پاش محمد رسول اللہ۔ آمیٖن۔ تٔمِس چھُ یورٕ تیٖر۔ آمیٖن۔ بہٕ مارن تُہُنٛد خۄدا۔ آمیٖن۔ رۄبا ژےٚ ما چھُکھ نہٕ سُہ کینٛہہ؟ سُہ ترٛووُس آلوٗدٕ۔ خوٗن ہٮ۪تھ مےٚ تۄہہِ رٔبیٖل۔ یہِ کاز یہِ مُسلمان گاڑِ منٛز شِکمَس منٛز یہِ تیٖل ترٛاو واپَس۔ اے رۄبا، ژےٚ ما چھُتھ نہٕ سُہ کِہیٖنۍ سوزُے کافرِ بدبخت۔ اَسہِ چھُنا پوٚرمُت لا الہ الا اللہ محمد رسول اللہ۔ از کر نظرِ کرم، از کر عنایت، از کر دستگیری، از کر لاچٲری ختم۔ از معصومن حفاظت۔ آمیٖن۔ زنہِ مردٕ بارن حفاظت۔ آمیٖن۔ خانس حفاظت۔ آمیٖن۔ بیمارن دستگیری۔ آمیٖن۔ لاچارن دستگیری۔ آمیٖن۔ از کر اسہِ اتھٕ روٚٹ۔ آمیٖن۔ از کر اسہِ اتھٕ روٚٹ۔ آمیٖن۔ از کر آزاد۔ آمیٖن۔ از نارِ جہنم۔ آمیٖن۔ شیطان شر نِش نجات۔ آمیٖن۔ شیطان وسواس نِش۔ آمیٖن۔ از کر نظرِ کرم۔ آمیٖن۔ از کر ژٕ دستخط۔ آمیٖن۔ نبیا ییٚلہِ ژٕ دستخط کران، تیٚلہِ کیٛاہ رۄبس کیٛاہ چارٕ چھُ دستخط کرنس؟ بے شک۔ آسن والہِ نبیا اوس یہِ رۄبس کرُن کِہیٖنۍ۔ کوٚرُن طفیلِ احمدِ مجتبیٰ محمد رسول اللہ۔ وزمے چشم یا رسول اللہ۔ اسہِ بُلاو پننِس روضۂ اطہرس منٛز۔ اسہِ بُلاو خانہ کعبس منٛز۔ اے بادشاہ، کیٛاہ کم گژھِ؟ ییٚلہِ ژٕ یژھکھ، اے آسن والہِ کتھ کرکھ نابوٗدس بوٗد۔ آسن والہِ نبی از کر نظرِ کرم۔ از جماعت آباد، تہٕ گُنٛڈ کرُن آباد۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. آمين ثم آمين يا رب العالمين. پٔرِو غوث اعظم ختم شریف۔ أعوذ بالله من الشيطان الرجيم.